ہاے، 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 کیٛازِ راورٲوٕتھ پنٕنۍ جوٲنی؟ مےٚ ودُن یِوان، مےٚ ودُن یِوان۔ ژےٚ چھُکھ گُلمرگہِ خٲطرٕ چھُ باسان، ژٕ آوُکھ تَمی خٲطرٕ بناونہٕ؟ کلمہم ایانا، جبریل امیٖنن اوٚن قرآن۔ خۄداے وُچھُن نہٕ کینٛہہ۔ مگر آلوسی بغدادی لیکھان روح المعانیس منٛز، دپان، ییٚلہِ اتھ لاہوتس منٛز اوسُکھ ژٕ تہٕ بہٕ، کلمہم ایانا، خۄداین چھِ ژےٚ سۭتۍ تہٕ مےٚ سۭتۍ کتھ کٔرمٕژ پردٕ تھوٚد تُلِتھ۔ طائر لاہوتی اس رزق سے موت اچھی، جس رزق سے آتی ہو پرواز میں کوتاہی۔ ژٕ کتہِ چھُکھ کشمیرُک بلبل؟ ژٕ کتہِ چھُکھ ہندوستانُک جانور؟ ہتا ژٕ نہ I-20 خٲطرٕ پٲدٕ آوُکھ کرنہٕ کینٛہہ۔ چٲنۍ پہنچ چھنہٕ امریکہ، لندن، جرمن، انگلستان، Indonesia, Holland, new York, Birmingham, مصر، پاکستان، ساؤتھ افریقہ، بنگلہ دیش۔ میانہِ کٔشیٖرِ ہٕنٛدِ کٲشِرۍ جوانا، بدنس تھاو لیکھِتھ، بہٕ روزٕ یا نہ روزٕ، بہٕ واز پرا یا نہ پرا، یہِ تھٲیزِ دِلہٕ کِس ژٔکِس نقش کٔرِتھ۔ نہ چھُکھ ژٕ عربُک جانور، نہ عجمُک جانور، نہ مشرقُک، نہ مغربُک، نہ شمالُک، نہ جنوبُک، نہ چھُکھ ژٕ ییٚمہِ عالمِ ناسوتُک جانور، ییٚمہِ ہیوٚر چھُ عالمِ ملکوت، نہ چھُکھ ژٕ عالمِ ملکوتُک جانور، ژٕ چھُکھ تَتہِ تہِ ہیوٚر، تَمہِ ہیوٚر چھُ جبروت، نہ چھُکھ ژٕ جبروتُک جانور۔ ہتا یِمن پلون خٲطرٕ پاگل گٔمتۍ جوانا۔ ہتا جوٚم گٔژھِتھ شاپنگ، جوٚم شاپنگ کرنہٕ خٲطرٕ گژھن وٲلۍ جوانا، سینما ہالن منٛز گژھن وٲلۍ جوانا، ژٕ نہ چھُکھ ناسوتُک، نہ ملکوتُک، نہ جبروتُک، ژٕ چھُکھ تمہِ لاہوتُک یوٚتن نہٕ جبریل امیٖن تہِ چھُ وُنیُک تام ووتمُت کینٛہہ۔ ہاے، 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 کیٛازِ راورٲوٕتھ پنٕنۍ جوٲنی؟ مےٚ ودُن یِوان، مےٚ ودُن یِوان۔ ژےٚ چھُکھ گُلمرگہِ خٲطرٕ چھُ باسان، ژٕ آوُکھ تَمی خٲطرٕ بناونہٕ؟ کلمہم ایانا، جبریل امیٖنن اوٚن قرآن۔ خۄداے وُچھُن نہٕ کینٛہہ۔ مگر آلوسی بغدادی لیکھان روح المعانیس منٛز، دپان، ییٚلہِ اتھ لاہوتس منٛز اوسُکھ ژٕ تہٕ بہٕ، کلمہم ایانا، خۄداین چھِ ژےٚ سۭتۍ تہٕ مےٚ سۭتۍ کتھ کٔرمٕژ پردٕ تھوٚد تُلِتھ۔ طائر لاہوتی اس رزق سے موت اچھی، جس رزق سے آتی ہو پرواز میں کوتاہی۔ ژٕ کتہِ چھُکھ کشمیرُک بلبل؟ ژٕ کتہِ چھُکھ ہندوستانُک جانور؟ ہتا ژٕ نہ I-20 خٲطرٕ پٲدٕ آوُکھ کرنہٕ کینٛہہ۔ چٲنۍ پہنچ چھنہٕ امریکہ، لندن، جرمن، انگلستان، Indonesia, Holland, new York, Birmingham, مصر، پاکستان، ساؤتھ افریقہ، بنگلہ دیش۔ میانہِ کٔشیٖرِ ہٕنٛدِ کٲشِرۍ جوانا، بدنس تھاو لیکھِتھ، بہٕ روزٕ یا نہ روزٕ، بہٕ واز پرا یا نہ پرا، یہِ تھٲیزِ دِلہٕ کِس ژٔکِس نقش کٔرِتھ۔ نہ چھُکھ ژٕ عربُک جانور، نہ عجمُک جانور، نہ مشرقُک، نہ مغربُک، نہ شمالُک، نہ جنوبُک، نہ چھُکھ ژٕ ییٚمہِ عالمِ ناسوتُک جانور، ییٚمہِ ہیوٚر چھُ عالمِ ملکوت، نہ چھُکھ ژٕ عالمِ ملکوتُک جانور، ژٕ چھُکھ تَتہِ تہِ ہیوٚر، تَمہِ ہیوٚر چھُ جبروت، نہ چھُکھ ژٕ جبروتُک جانور۔ ہتا یِمن پلون خٲطرٕ پاگل گٔمتۍ جوانا۔ ہتا جوٚم گٔژھِتھ شاپنگ، جوٚم شاپنگ کرنہٕ خٲطرٕ گژھن وٲلۍ جوانا۔ سینما ہالن منٛز گژھن وٲلۍ جوانا۔ ژٕ چھُکھ، نہ چھُکھ ناسوٗتُک، نہ ملکوٗتُک، نہ جبروٗتُک۔ ژٕ چھُکھ تمہِ لاہوٗتُک، یوٚتن نہٕ جبریٖل امیٖن تہِ چھُ وُنیُک تام ووتمُت کینٛہہ۔ اصل چھِ مےٚ باب صٲبن ؤنمٕژ کتھ لۄکٹہِ۔ مےٚ اوس جذبہٕ گۄڈٕنِکۍ پٮ۪ٹھے شوق۔ بہٕ اوسُس یِمن اہل حدیثن کھسان ممبرس پٮ۪ٹھ تہٕ کران مخالفت۔ پوٚز چھُ، اکہِ دۄہ أنۍ مےٚ لڑکہٕ پانٛژھ شےٚ، نیوٗ مےٚ شب معراج کٔرِتھ۔ راتس مخالفت اہل حدیثن، راتس راتس۔ درٛاو کیٛاہ تَمہِ منٛز؟ کِہیٖنۍ۔ باب صٲب اوس مےٚ پتہٕ ونان، دوٚپُن، "یِم کر ژٕ؟" دوٚپُن، "پنٕنۍ کتھ چھِ ونٕنۍ، ییٚمِس مانٕنۍ آسہِ سُہ، ییٚمِس نہٕ مانٕنۍ آسہِ سُہ مانہِ نہٕ۔" پتہٕ دوٚپ تٔمۍ، دوٚپُن، "وٕچھِو،" دوٚپُن، "اگر زمیٖندارس پنٕنۍ زٔمیٖنہٕ کھار آباد آسہِ، ییٚمِس نہٕ زٔمیٖنٕے آسہِ، یہِ وَنہِ پگاہ تٔمِس، دَپٮ۪س، ہو، ژےٚ نا چھے زٔمیٖنٕے، وَلہٕ بہٕ دِمَے خٲرات۔" صحیح چھُنا؟ پتہٕ آیہِ مےٚ سۄ کتھ سمجھ۔ مےٚ چھُ اوسمُت اصلی باب صٲب ونان، ییٚلہِ حض ژٕ نبیَس سۭتۍ مُلاقات کرکھ، یہِ نہ چھُنہٕ زیٚیہِ وَنُن۔ پتہٕ ہٮ۪ککھ ژٕ بیٚیِس ؤنِتھ یُس نہٕ یہِ مانان چھُ حیات وغیرہ کینٛہہ، پتہٕ ہٮ۪ککھ ژٕ تٔمِس ؤنِتھ، وَلہٕ بہٕ ہاوَے کِتھ پٲٹھۍ چھُ۔ وۄنۍ کٔمۍ سٕنٛز زٔمیٖن گژھِ آباد آسٕنۍ؟ مےٚ چھَنہٕ پنٕنۍ زٔمیٖن آبادٕے۔ بہٕ چھُس أمِس دَپان، ہے، ژےٚ چھُے زٔمیٖن بنجر، ژےٚ چھُے زٔمیٖن سیٚکیُل، اَتھ کھسی نہٕ کِہیٖنۍ۔ زٔمیٖن دٔپِتھ کیٛاہ گوٚو؟ أتھۍ دِل کِس زٔمیٖنَس منٛز چھُ اَسہِ شوٗشہٕ میٛانہِ، اگر مےٚ وَنَکھ نا قرآن اَتھَس کٮ۪تھ تُلُن، قرآن تُل اَتھَس کٮ۪تھ، میٖڈیا چھُنہٕ اَمیُک چھُ مےٚ غمٕے، قرآن تُل بہٕ اَتھَس کٮ۪تھ۔ سانٮ۪ن دِلَن منٛز نہ چھُنہٕ عشق ؤوِتھ، اَتہِ نہ چھُنہٕ قرآن ؤوِتھ، اَتہِ نہ چھُنہٕ سُنت ؤوِتھ، اَتہِ چھِ یا ؤوِتھ i20، نتہٕ چھِ ؤوِتھ سکارپیو، نتہٕ چھِ ؤوِتھ کنکریٹ بلڈنگ، نتہٕ چھِ ؤوِتھ سرکٲرۍ مُلازمت۔ اَتہِ چھُ یُس تہِ چیٖز چھُ ؤوِتھ، سُہ چھُ دُنیا۔ بہٕ ما غلط وَنان؟ اَتہِ کیٛاہ ؤوِتھ صرف؟ وۄنۍ چھا سٲنۍ زٔمیٖن بنجر کِنہٕ نہ؟ یہِ چھا سیٚکیُل کِنہٕ نہ؟ اَتھ کھسیا فصل؟ کھسٮ۪س، مگر خراب۔ سۄے کھسٮ۪س، بنگہِ کھسٮ۪س، مرژٕوانٛگن گاسہٕ کھسٮ۪س، کٔنٛڈۍ کھسنس۔ تۄہہِ چھا میٲنۍ کتھ سمجھ یِوان؟ مےٚ چھُ سخ شوق تۄہہِ گوٚژھوُ سمجھ یُن، ہُہ دِل نہ چھُنہٕ یہِ دِل، یُس تۄہہِ پتہ چھُ، یہِ چھُ دِل، یہِ نہ چھُنہٕ دِل۔ یہِ چھُ الارام، بہٕ چھُس گۄڈٕنیتھ تھاوان سُچ آف، یہِ نہ یہِ فلایٹ موڈ۔ یہِ چھُ عشاء نمازِ ہُنٛد الارام، عشاء گوٚو نا شروع۔ مسلہٕ چھُ، جسمہٕ نٮ۪بر نیٖرِو تُہۍ۔ کیٛاہ نیٖرِو؟ تۄہہِ کیٛاہ چھُ اسمِ شریف؟ ٹوٗپۍ لٲگِتھ۔ منتظر۔ منتظر صٲب یُس اَسہِ اَتھِ چھُنہ یِوان، یہِ چھُنہٕ منتظر صٲب، یہِ چھُ جسم۔ تُہۍ دٔپِو، یہِ حض گٔے صوٗفیت۔ وۄنۍ مہٕ دٔپِو تُہۍ، یہِ گٔے صوٗفیت، یہِ مہٕ وَن اَسہِ۔ صوٗفیت چھُ ناو، ناو تھٲیِو تُہۍ ہوکُن، یہِ قرآن چھُ۔ یہِ کیٛاہ چھُ؟ فَإِذَا سَوَّيْتُهُ، ییٚلہِ ہسا بہٕ أمِس آدمہٕ سُنٛد جسم کمپلیٖٹ کرٕ۔ پتہٕ آوا سجدٕ؟ جسم کمپلیٖٹ کٔرِتھ آوا سجدٕ؟ نہ۔ اگر آدم جسم آسہِ ہا، تیٚلہِ آسہِ ہا جسمس سجدٕ۔ وَنَفَخْتُ فِيهِ مِن رُوحِي۔ اللہ پاکن فرمونکھ، پتہٕ پھوٗکہٕ بہٕ أمِس منٛز پنُن روح۔ روحی۔ فَقَعُوا لَهُ سَاجِدِينَ۔ ادٕ کیٛاہ کٔرۍزیو تُہۍ سجدٕ؟ وۄنۍ چھا سجدٕ جسمس کِنہٕ روحس؟ وۄنۍ چھا منتظر صٲب سُہ یُس اَسہِ اَتھِ چھُ یِوان کِنہٕ یہِ چھُ پردٕ؟ وَن سا جواب۔ وۄتھ، اشفاق تھوٚد۔ یہِ چھُ اشفاق صٲب۔ چھُنا ٹھیٖک؟ خۄدا دِیٖنَس تۄہہِ سارنٕے سان، مےٚ سان، تمام جوانن سان زیٖٹھ عمر۔ بہٕ چھُس مثال دِوان۔ ییٚمہِ ساتہٕ أمِس وقت واتہِ دُنیا منٛز نیرنُک، جسم چھُ گرِ۔ أسۍ کیٛاہ وَنان؟ اشفاق صٲب درٛاو۔ سُے گرِ کوٚت درٛاو؟ سُہ چھُنا گرِ۔ سَنُن گژھِ نا، پننہِ کتھِ گژھِ سَنُن۔ گوٚو، ییٚمِس أسۍ اشفاق صٲب چھِ وَنان، سُہ چھُنہٕ یہِ، سُہ چھُ اَتھ اندر۔ أتھۍ پٮ۪ٹھ وَنو بہٕ کَتھ تہٕ بہٕ پَکہٕ برونٛٹھ، بیٚہہ سا پَتھر۔ تۄہہِ چھُوا بوٗزمُت خواجہ اویس قرنی رضی اللہ عنہ اوس تیز؟ تۄہہِ چھُوا بوٗزمُت سُہ اوس تیز؟ بوٗزمُت چھُوا؟ خواجہ اویس قرنی اوس تیز۔ سُہ اوس نہٕ ملاقات دِوان، سُہ اوس ژلان۔ ییٚلہِ پتہٕ تٔمِس وٲلدن کوٚر نا انتقال، ماجہِ ہا ماجہِ، ژٕ سَن، وٕچھِو، أسۍ چھِ وَنان، أسۍ چھِ عاشق۔ مطلب، سَن، اویس قرنین کوٚر نہٕ نبی سٕنٛدِس ظٲہری دورس منٛز ٲسِتھ تہِ نبیَس سۭتۍ ملاقاتٕے۔ کوٚر نا؟ کیٛازِ؟ یِژٕے کتھ سٔنزِ ہا، یِتے کتھِ سٔنزِ ہا۔ موج ٲسٕس بُزرگ، تٔمۍ سٕنٛز خدمت اوس کران۔ امہِ کھۄتہٕ حیرت بوٗزِو، امہِ کھۄتہٕ حیرت۔ ییٚلہِ ماجہِ دیُتُس اجازت اکہِ دۄہ، دوٚپنس، "نیر یہِ ملاقات کٔرِتھ۔" چھُنا؟ حضور علیہ الصلوۃ والسلام ہٕنٛدِس دربارس منٛز وٲتۍ، حجرِ مبارکس منٛز، مدینہ پاک۔ حضرت عائشہ الصدیقہ طاہرہ عفیفہ رضی اللہ تعالی عنہا وسلام اللہ علیہا، تِمن سۭتۍ کوٚرُکھ ملاقات، تِمن دِتُکھ پنُن تعارف تہٕ سۭتی نیوٗکھ تشریف۔ پرارے نہٕ تِم حضوٗرن کینٛہہ کہِ بہٕ کرٕ مدیٖنہٕ وٲتِتھ۔ کیٛاہ حض یا اویس؟ فرماوان، ماجہِ دوٚپُم نا جلدی ییٖزِ۔ موج چھےٚ نا بُزرگ، موج چھےٚ نا ضعیفہ۔ چھا اَسہِ ماجن ہُنٛد حیا؟ کتھ کٔرِو۔ چھا اَسہِ ماجن ہٕنٛز قدر؟ بہر صورت، یِہوٚے خواجہ اویس قرنی اوس اکہِ دۄہ دریایہِ فرات کِس بٔٹھِس پٮ۪ٹھ۔ تۄہہِ کھٔژوٕ اصل پٲٹھۍ نِندٕر؟ دریایہِ فرات کِس کُس؟ یہِ چھُ بٔٹھِس پٮ۪ٹھ اکھ عظیٖم بُزرگ آو مُلاقاتس۔ تٔمِس ووٚنُکھ، دوٚپُس، "ہتہٕ حض، یہِ چھُے تیز گژھان، اوٚت متہٕ گژھ تہٕ۔" دوٚپنکھ، "نہ، بہٕ گژھٕ، بہٕ وٕچھِ۔" سُہ تہِ اوس عٲرفٕے۔ دوٗرے چھُ سُہ وُنہِ، دوٗرے۔ تٔمۍ کٔر سلام۔ خواجہ اویس قرنیَن فرمونس، وعلیکم السلام، مےٚ پرٛزنووُکھ ژٕ، چون روح چھُ مےٚ عالمِ ارواحس منٛز وُچھمُت۔ بہٕ اوسُس اوترٕ بُزرگس أکِس نِش نا، قلندرس أکِس نِش، قلندرس أکِس نِش اوسُس۔ تٔمۍ فرمو کس، تٔمۍ فرمونس، یہِ تعارُف کتھ ونان؟ یہِ تعارُف؟ بہٕ اوسُس دوٗر، مےٚ دوٚپُس، مے پرٛژھِ ہا بہٕ ونہٕ ہس، مگر مےٚ پرٛژھی نہٕ یہِ کینٛہہ۔ أکۍ ؤنِس اکھ کتھا، بیٚیہِ ؤنِس بیٛاکھ کتھا، بیٚیہِ ؤنِس بیٛاکھ کتھا۔ وٕچھ، ہُمۍ کیٛاہ ووٚنُکھ واپس۔ دوٚپنکھ، مۄکھ کِنۍ مےٚ ڈیوٗٹھُم پانہٕ مولا، انسان رۄیے۔ تعارُف گوٚو نہٕ، تۄہہِ چھو پتہ، اویس قادری چھُ، روے چھُس سیاہ، دند چھِس ژٔلمٕتۍ نیٖرِتھ، تبلیغ چھُ کران تیز، یِہوے چھُ اویس قادری۔ یہِ گوٚو نہٕ تعارُف، یہِ گوٚو نہٕ تعارُف۔ اویس قادری چھُ ترٛیٚیہِ زامُت تہٕ اسلام آباد گٔیَس 18 ؤری۔ یہِ گوٚو نہٕ تعارُف۔ اویس قادرین چھُ ادارۂ تحقیقات اسلامیس منٛز پوٚرمُت۔ یہِ گوٚو نہٕ تعارُف۔ اویس قادری چھُ BA۔ یہِ گوٚو نہٕ تعارُف۔ یہِ گوٚو ظٲہری۔ کیٛاہ گوٚو؟ ییٚلہِ بہٕ پرٛزناوٕ مُنیٖر صٲب کتہِ چھُ تتہِ اوسمُت۔ تُہۍ دٔپِو وۄنۍ یہِ تہِ گٔے صوٗفیت۔ یہِ چھَنہٕ، ناو تھٲیتو ہوکُن، پٔرۍتو بخاری شریف۔ متن پٔرِو۔ إن الأرواح لموجدة۔ تیٖر 100، 200 ییٚلہِ اِکوَٹَے نیران، گوٚو اکھ جُنٛڈ تیٖرن ہُنٛد۔ یہِ کٹھ آسان ییٚمِس کٹھس سۭتۍ رٔلِتھ۔ ییٚتہِ چھُوا؟ تی فرماوان نبی لولاک، إن الأرواح لموجدة۔ یہِ چھُس بخاری شریفُک ٹیکسٹ، متن بیان کران۔ فرماوان، یِتھ پٲٹھۍ جُنٛڈ چھِ آسان پانہٕ ؤنۍ، ییٖتیٛاہ افراد آسان رٔلِتھ۔ تُہۍ وٕچھِو، اگر 200 تیٖر چھِ، برٛونٛٹھِم کٹھ چھُ تٔتھی برٛونٛٹھمِس کٹھس سۭتۍ رٔلِتھ۔ یُس پٔتِم کٹھ چھُ، سُہ چھُ پٔتمِس کٹھس سۭتۍ رٔلِتھ۔ برٛونٛٹھمِس چھَنہٕ پٔتمہِ سٕنٛز خبر، پٔتمِس چھَنہٕ۔ یِتھے پٲٹھۍ عالمِ ارواحس منٛز یِم ارواح، نبی فرماوان لموجدة، یِم تہِ ٲسۍ تتہِ یِتھ پٲٹھۍ۔ أتھۍ حدیثس منٛز یُس تتہِ رلیو، سُہ رلہِ ییٚتہِ تہِ۔ سُہ رلہِ۔ اگر تُہۍ کِتابہٕ پٔرِو، بہٕ چھُس صاف ونان، نم کیازِ تھاوو؟ کیٛاہ پٔرِو؟ شیخ حسن بصری یس سۭتۍ چھُنہٕ رابعہ بصریہن ملاقات کوٚرمُت کینٛہہ۔ اگر تُہۍ کِتابہٕ پٔرِو، کیٛاہ پٔرِو؟ شیخ حسن بصریَن چھُنہٕ رابعہ بصریہس سۭتۍ تہٕ رابعہ بصریہن چھُنہٕ شیخ حسن بصریَس سۭتۍ ملاقات کوٚرمُت۔ مگر شیخ فرید الدین عطار سٕنٛدِ پٮ۪ٹھٕ وُنیُک تام یِم تہِ اولیاء آے، تِم چھِ دَپان ملاقات کوٚرُکھ۔ وۄنۍ چھُ ژےٚ پانس تام، ژٕ تاریخ، ہسٹری مانکھا، غیر مستند تاریخ چھنہٕ مستند آسان۔ وۄنۍ چھُ ژےٚ پانس تام کِنہٕ ژٕ اولیاہن ہُنٛد مشاہدٕ مانکھ۔ سوال جواب کوٚر شیخ حسن بصریَن تہٕ رابعہ بصریَن پانہٕ ؤنۍ۔ أتھۍ سوال جوابس منٛز فرمو رابعہ بصریَن شیخ حسن بصریَس، فرمونس، میانہِ پیٖرو، سُہ وقت چھُیا یاد ییٚلہِ عالمِ ارواحس منٛز سجدٕ کرییو؟ میانہِ پیٖرو، ژےٚ کریوتھ نہٕ دوٚیِم سجدٕ کِہیٖنۍ۔ مے دِژمے زیٖر، مےٚ دوٚپمے، پیٖرا، دوٚیِم سجدٕ کرنس۔ کران ہیوٚر کتھ۔ ہیوٚر کتھ کیٛاہ؟ نیر گژھ گرٕ، بیٚہہ تیٚلہِ گرِ۔ ہے، یہِ کیٛاہ مطلب گوٚو؟ اے طائرِ لاہوتی، اس رزق سے موت اچھی، جس رزق سے آتی ہو پرواز میں کوتاہی۔ ژٕ کتہِ چھُکھ کشمیرُک بلبل؟ ژٕ کتہِ چھُکھ ہندوستانُک جانور؟ ہتا ژٕ نہ I-20 خٲطرٕ پٲدٕ آوُکھ کرنہٕ کینٛہہ۔ چٲنۍ پہنچ چھنہٕ امریکہ، London, German, Englistan, Indonesia, Holland, New York, Birmingham, مصر، پاکستان، ساؤتھ افریقہ، بنگلہ دیش۔ میانہِ کٔشیٖرِ ہٕنٛدِ کٲشِرۍ جوانا، بدنس تھاو لیکھِتھ، بہٕ روزیا یا نہ روزیا، بہٕ واز پرا یا نہ پرا، یہِ تھٲیزِ دِل کِس ژٔکِس نقش کٔرِتھ۔ نہ چھُکھ ژٕ عربُک جانور، نہ عجمُک جانور، نہ مشرقُک، نہ مغربُک، نہ شمالُک، نہ جنوبُک، نہ چھُکھ ژٕ ییٚمہِ عالمِ ناسوتُک جانور، ییٚمہِ ہیوٚر چھُ عالمِ ملکوت، نہ چھُکھ ژٕ عالمِ ملکوتُک جانور، ژٕ چھُکھ تَتہِ تہِ ہیوٚر، تَمہِ ہیوٚر چھُ جبروت، نہ چھُکھ ژٕ جبروتُک جانور۔ ہتا یِمن پلون خٲطرٕ پاگل گٔمتۍ جوانا۔ ہتا جوٚم گٔژھِتھ شاپنگ، جوٚم شاپنگ کرنہٕ خٲطرٕ گژھن وٲلۍ جوانا، سینما ہالن منٛز گژھن وٲلۍ جوانا، ژٕ نہ چھُکھ ناسوتُک، نہ ملکوتُک، نہ جبروتُک، ژٕ چھُکھ تمہِ لاہوتُک یوٚتن نہٕ جبریل امین تہِ چھُ وُنیُک تام ووتمُت کینٛہہ۔ ترٛےٚ۔ زیادٕ تٔژ، زیادٕ تٔژ۔ تۄہہِ کھٔژوٕ نِندٕر۔ اتٮ۪ن ووٚنمو مےٚ، ژٕ چھُکھ تتیُک۔ اتٮ۪ن کیٛاہ ووٚن مےٚ؟ یُس نا موبایلن دربدر چھُ ژھُنمُت کٔرِتھ۔ کۭژاہ چھِ مےٚ دگ چٲنۍ۔ تو حضرت جعفر تیار اوس قلعس نیٚبرٕ کنہِ۔ دوٚپ وزیرن بادشاہس، دوٚپنس، یُس یہِ فورس چھُے نا سورُے، أمِس پوٗشِو نہٕ۔ تٔمۍ دوٚپُس، ہے، اَتہِ چھُ نیٚبرٕ کنہِ اَکُے نفر، ژٕ کِتھ پٲٹھۍ وَنان أکِس نفرس پوٗشِو نہٕ تُہۍ؟ دوٚپنس، أمۍ سٕنٛز دِل جمعی تہٕ ہمت وٕچھ، یُس ییٖتِس فورسس خٲطرٕ لڑنہِ آو تنہِ تنہا، سُہ کِتھ پٲٹھۍ پاوہن ژٕ؟ یہِ واقعہ گژھِ پرُن مثنوی منٛز، کمہِ آیہِ چھُ للنومُت مولانا رومن۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تُہۍ گٔیوٕ تنگ شاید۔ ژیر گوٚوا؟ نِندٕر کھٔژا؟ مےٚ ووٚنمَے ژےٚ، ژٕ چھُکھ تَتیُک یوٚت نہٕ وٕنیُک تام جبریٖل امیٖن تہِ ووت کینٛہہ۔ سہل کتھ کٔرما؟ کتھ کرو؟ وذکرہم بایام اللہ، یا رسول اللہ۔ سورہ ابراہیم۔ یِمن جوانن پاو حض میٲنۍ دۄہ یاد۔ یِمن پاو میٲنۍ دۄہ۔ سر الاسرار فیما یحتاج الیہ الابرار۔ اتھ منٛز لیکھان حضور سیدنا شیخ سید عبدالقادر فرماوان، یِم کم دۄہ چھِ یِم ژےٚ یاد چھی پاوٕنۍ؟ فرماوان، یہِ چھُ سُے وقت یُس ژےٚ خۄدایس سۭتۍ چھُتھ گُزورمُت۔ سورہ اعراف، الست بربکم قالوا۔ آلوسی بغدادی لیکھان تفسیر روح المعانیس منٛز، فرماوان، کلمہم عیانا۔ جبریل امینن اوٚن قرآن، مگر خۄداے وُچھُن نہٕ کینٛہہ۔ جبریل امینن اوٚن، مگر خۄداے وُچھُن نہٕ۔ ہاے، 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 کیٛازِ راورٲوٕتھ پنٕنۍ جوٲنی؟ مےٚ ودُن یِوان، مےٚ ودُن یِوان۔ ژےٚ چھُکھ گُلمرگہِ خٲطرٕ چھُ باسان، ژٕ آوُکھ تَمی خٲطرٕ بناونہٕ؟ کلمہم ایانا، جبریل امینن اوٚن قرآن۔ خداے وُچھُن نہٕ کینٛہہ۔ مگر آلوسی بغدادی لیکھان روح المعانیس منٛز، دپان، ییٚلہِ اتھ لاہوتس منٛز اوسُکھ ژٕ تہٕ بہٕ، کلمہم ایانا، خداین چھِ ژےٚ سۭتۍ تہٕ مےٚ سۭتۍ کتھٕ کرِمژ پردٕ تھوٚد تُلِتھ۔ پردٕ تھوٚد تُلِتھ چھُ خداوندِ کریٖمن اسہِ سۭتۍ کتھٕ کرِمژ۔ اسہِ چھِ کرِمژ تٔمِس سۭتۍ کتھٕ۔ تھاو نظر۔ ییٚتہِ چھُو، یہِ گژھِ ہوشہِ سان بوزُن۔ ہے، ییٚتہِ چھُوا؟ تۄہہِ چھُوا زانٛہہ زندگی منٛز، تۄہہِ نہٕ لۄکٹٮ۪ن نہٕ، 13، 14، 15، 16 وُہٕرۍ نہٕ، تُہۍ چھِو وُنہِ لۄکٕٹۍ۔ یَتھ منٛز ما آسہِ 40 وُہُر کانٛہہ، 35 وُہُر کانٛہہ، 45 وُہُر کانٛہہ۔ تُہۍ آزمٲیزیو کُنہِ ساتہٕ۔ تۄہہِ یہِ ضروٗرت آسِوٕ نا، تہِ آسِوٕ تۄہہِ سورُے۔ کیٛاہ آسِوٕ؟ پَرٕ آسہِ نہٕ۔ تیٚلہِ تہِ باسِوٕ تۄہہِ أنٛدرٕ نہ أنٛدرٕ، کیٛاہ تام چھُ پَرٕ۔ یعنی سُہ اطمینان میلہِ نہٕ تۄہہِ۔ اگر نہٕ تۄہہِ یِتھ پٲٹھۍ آو سمجھ، بہٕ وَنہٕ یِتھ پٲٹھۍ۔ تۄہہِ چھُوا وُچھمُت یَتھ دُنیاہَس منٛز زانٛہہ کٲنٛسہِ اطمینان؟ مےٚ چھُ وُچھمُت۔ مےٚ چھُ وُچھمُت۔ پوٚرمُت تہِ کِتابَن اندر۔ تیٚلہِ چھُنہ قرآن اَپُز، "الا بذکر اللہ تطمئن القلوب"۔ یارا، اطمینان میلہِ نہٕ توٚتام کینٛہہ، یوٚتام نہٕ ژٕ تتھ سۭتۍ واٹھ پانس دِکھ، ییٚمہِ نِش ژٕ ژھٮ۪نہٕ چھُکھ گوٚمُت۔ ژھوٚٹ چھے کتھ یِہے۔ تمے چھُ مولانا روم لیکھان، دپان چھُ، ژٕ چھُکھ قطرٕ۔ کیٛاہ چھُکھ؟ سمندرس منٛز وس واپس، سمندرٕے چھُکھ۔ یوٚتام ژٕ الگ چھُکھ، توٚتام چھُکھ قطرٕ۔ فرماوُن چھُ، واپس یہِ سمندرس منٛز، ژٕ چھُکھ سمندرٕے۔ مگر یہِ چھُ تھاوُن یاد، قطرٕ ییٚلہِ سمندرس منٛز ژاو، تٔمِس ما روٗد پنُن وجوٗدٕے؟ سُہ گوٚو نا فان۔ ییٚتہِ چھُ تِتھے پٲٹھۍ ییٚلہِ بنٛدٕ چھُ فٲنی گژھان، یہِ چھُ خۄدایی بنان۔ بنٛدٕ ما روٗدُے؟ خۄداے چھُ اکھ۔ تُہۍ دٔپِو، أمۍ بنٲے خۄداے زٕ۔ ییٚتہِ چھُوا؟ ییٚلہِ أمۍ سورُے خٲلی کوٚر، تُہۍ بوٗزِو راتٕکۍ زٕ بیان، اکھ ترٛالُک، بیٚیہِ زمل گامی، پیٖر غلام محمد زمل گامی صٲبنہِ گرِ۔ ییٚتہِ چھُوا؟ تٔمۍ ووٚنمو، ییٚلہِ پیٖر چھُنہ کلمہٕ پرناوان، کُس؟ أتھی کیٛاہ چھُ یہِ جوان گژھان آزاد؟ کیٛاہ چھُ گژھان؟ چھُ أتھی گژھان آزاد۔ نہ چھُ یہِ کھوژان دُنیہکِس کُنہِ طاقتس، نہ چھُ کھوژان یہِ اسلحس، نہ ہتھیارس۔ ییٚتہِ چھُوا؟ زٕے چیٖز چھِ۔ سمیٖر صٲب چھُو تۄہہِ ناو؟ شعیب صٲب چھُ۔ شعیب صٲبس چھُ یُتُے غم، ہاے، پتھ کُن کیٛاہ گوٚو مےٚ، پتھ کُن کیٛاہ گوٚو مےٚ، بہٕ تہِ کیٛاہ کرٕ، بہٕ تہِ کیٛاہ کرٕ، بہٕ تہِ کیٛاہ کرٕ۔ تۄہہِ تہِ چھُوا یِمے زٕ غم؟ تۄہہِ نے چھُو وننٕے۔ نہ، یہِ نہٕ میانہِ موٗجوٗب تُہۍ ؤنِو، پوٚز ؤنۍزیو۔ پتھ کُن کیٛاہ گوٚو، برونٛٹھ کُن کیٛاہ کرٕ؟ صوٗفی بُزرگ دپان۔ کُس؟ دپان، آسُن مےٚ ترٛووُم۔ ترٛووُم۔ آسُن مےٚ رووُم۔ دپان، یہِ کینٛژھا مےٚ اوس، روو۔ سُہ مۄکلیو۔ نہ آسُن مےٚ ترٛووُم۔ یہِ نہٕ مےٚ چھُے، مےٚ چھُنہٕ ضروٗرتھٕے۔ دپان، یہِ اوسُم تہِ روو، یہِ نہٕ چھُم، مےٚ چھُنہٕ ضروٗرتھٕے، مےٚ ترٛوو سُہ۔ مۄکلے دۄشوے اَند۔ دپان، یِم زٕ عالم مےٚ تہِ زٲلی لو۔ یِم چھِ دۄشوے عالم زالٕے۔ مگر کتہِ؟ پتہٕ سوٗزتَن کۭژاہ تہِ دولت۔ چھُ ییٚتہِ کرُن صاف۔ بہٕ چھُس نہٕ کٕہٕنۍ، بہٕ وَننُے چھُ غلط۔ بہٕ چھُس نہٕ کٕہٕنۍ۔ مگر تُہۍ سٔنِو، یہِ کَتھ بُنیادَس پٮ۪ٹھ چھِ یِم کَتھٕ کَران۔ تہٕ أسۍ یِمو واپس۔ تہٕ اَصٕل چھِ کَتھ سنبھالُن کیٛاہ چھُ؟ پَنُن۔ سُہ کیٛاہ گوٚو؟ تہٕ تٔمی ووٚن شاہ صٲبن تہِ یی، کریو مےٚ عرض۔ دوٚپُن، عشقہٕ دٔریاوس کوٗتاہ شور، سُے بوزِ یُس گوٚو تور۔ پتہٕ کیٛاہ ووٚنُن؟ ہا، سۄ چھِ کرٛالو پننُے پان سنبھال، باوُن گژھِیو سہل۔ پرٛژھتو علمدارس، کس؟ مےٚ کیٛاہ حض چھُنہٕ سمجھ یِوان، گُستٲخی معاف، یِم ممبرس کھژن وٲلۍ سٲری نہٕ، سٲری نہٕ، یِم ممبرس کھژن وٲلۍ، یِم کیٛاہ پران؟ علمدارن ووٚن سیوٚد، ییٚتہِ چھُکھا؟ تٔمۍ ووٚن سیوٚد، دوٚپُن، جنتی۔ یہِ گژھِو تۄہہِ یاد تھاوُن، ؤنِو۔